یمن آسان چشم مگر وچھان آسان لهم اعزان لا يسمعون بها یمن آسان کان مگر بوزان آسان اولئک کل انعام یم آسان جانور بل هم عدل بلکہ جانور خود بدتر ونو یہ جانور کان آسان چشم چسال آسان قرآن کیا ون یہ جانور مگر امیک مطلب علماء کرام مفسر بیان کران کہ ربس چھ یہ بظاہر یہ ظاہر کان ضرورت کی امس یہ چشم ظاہر اس وچنی یوت کی بلکہ جانورس تہ چشم ٹھے تو مت چشم مگر یل امس پن ضرورت امس نفس غلب گھا سڑکہ پہ پن ضرورت پور کر جانور نش امس حد آسان نش امس قید آسان نش امس کنسن حیا آسان نش امس کنسن شرم آسان نش کنسن خوف آسان امس نفس ابران یہ پن نفسی خواہشات ضرورت پور کر سڑکہ پہ تہ کر جانور امس مجھ چونت میون خوف یہ پن ضرورت نبر کن مون اگر آپ کتنی ضرورت پن پور کر تھی سمجھ سر ضرورت تک ون پن نفسی پن نفس نفس غلبہ یہ دور کرنے خطرہ سڑکہ پہ بد کردی مطلب کر مگر امس چشم تھی یا جانور کان چھنا مگر اللہ تعالیٰ یھان کہ یہ سمجھا کہ اس نکاس من ضرورت ہے اس نفس کنٹرول گھن یہ نفس کنٹرول کر جانور تہ مگر چاچی یہ نفس کنٹرول کرن یہ ضرورت سمجھت نہیں کی بلکہ دین سمجھت اگر ژے دین سمجھت تیل گژھی ژے ضرورت تہ پور تو ثواب تہ میلی اگر ژے دین سمجھت نہ دیندار اوسک نہ تیل کر ضرورت پور تیل چھ ژے جھمس جانورس نبر کن پن ضرورت پور چھ کران یہ تو قرآن ہے امیک مطلب گو یہ کہ اس یہ نظام دتمت نکو نظام دتمت رسول اکرم صلی اللہ علیہ وسلم امہ موجوب کہ تاکہ یہ کر تہس دینس تہ مکمل تو تہذ ضرورت تہ گھ پور اوے فرمو نبی کریمو فرمو تک نکاح چھ اصلی ناٹہ بتہ ضرورت اتھ ممانت کن جائے مگر اسراف ونان مگر تہندی خطرہ کر دعوت اصلی اسلام ممانت کن جائے کرم مگر اصولی طور وچو اس ضرورت ضروری وچان ضرورت سمجھان یہ اہم اہمیت دان ات وازوان پگہ مگر اگر نس اہمیت دان سو دس دین دری کی یم سی نکاح کامیاب گسان نبی علیہ السلام سو مہاراج آل بت بین تہ بھائی تہ سارے مامون یل دہ گنڈا گنو تھی دہ تھو ریت پات زر ریت پات کرو تھی وار کار نکاح مطلب نکاح گھر از رخصتی کرو ریت پات زر ریت پات ازک پہ لگان یہ مین اس میون بوجھ ہے میان بیس سانہ کور لگان ازک پہ مالس ونہ پھلن چیز ان سا فستن چیز ان سا لڑکہ اس گلزار صبح لگان ازک پہ ثارن ہر کانسی امس اس ونان پانس تہ باقی تہ یل مت کور نکاح مت اس یہ حالت اس سارے یہ حال اس ریت برو ٹور ریت برو دہ گنڈو پہ اتھ تیاری مزہ ٹور ریت برابر مے گھس یہ لباس آن بوٹ گھس یم آس مگر اگر کن چیز کمی سو یم چیز کمی کہ یہ مہراج لال یہ کور مول یہ کور یہ سن بین یہ اکوئی کمی یہ امس مولوی صاحب نس امام نش عالمس نش گھان تل حس مے نکاح مے ون تو مے کم حق پنس خاندار یہ لڑکہ ونہ امس تل حس مے کور لکھ ان تم سند کم حقوق یہ ہچ کمی گھن وچ اگر اس گاڑ چلو بس عام مثال دان اگر سی گاڑ چلان والی اگر یہ گاڑ کتا نفع بخش سانہ خطر انسان سی خطر اس مقام پہ اگر پائدل امس کتا کال لگ مقام کن سان عزیزن بزرگن دہ لگ مگر یہ کتا کال لگ اوڑ گنٹ گو یہ گاڑ کیا ون سہولت یہ فائدہ مند مگر اگر ات گاڑ ڈرائیور پیو الٹ پلٹ یہ بن فائدہ مند سانہ خطر اگر یہ فائدہ مند گنٹ مسافت کر منٹس من مگر اگر ڈرائیور الٹ پیو ات اس ڈرائیور صحیح کی ات وات گئی دور کت منزلس آس وات سہ وات برابر منزلس تہ جان تہ گھر یہ نفع بخش چیز بنے خطر نقصان بس اوے نکاح بروٹ گھن گی تک اس نظام کائنات یہ گاڑی ات گاڑی بز ٹر امی سی نظام پکان سن مول موج بز تمہن آئے اس کرو نکاح سان سی آئے بچہ تم پکان برو کن گو امیک مطلب سوری کائنات نظام یمن دون جوڑ اکس جوڑس پہ یمن دون بزن پہ اگر یمن مز کن ٹرس خرابی آئے تیل ہک یہ گاڑی برو پکت یہ بن نقصان بس اوے سانے نکاح مز کی ٹائم گھا تضاد وتان وجہ اچھا فوقیت آسان دین داری دس نبی کریم فرمو یم انسان نکاح کور اذا تزوج العبد فقد استقبل نصف الدين فليتق الله في نصف الباقي اگر ہم انسان بچس بونتا اس کی نماز گزارتے چھ چھنا پڑھ سہی ماشاءاللہ نماز اگر کمی کمی پڑھن تو جمعہ دش پڑھن عید دش پڑھن مگر نماز دی پڑھن
قرآن تہِ پَران باقٕے چیٖز تہِ، مگر نبی کریٖم صلی اللہ علیہ وسلم فرمو نِکاح چھِنہٕ أسۍ تیٖژاہ اہمیت دِوان چھِ حظ، مگر نبی علیہ السلام فرمو ییٚلہِ اَکھ اِنسان نِکاح چھُ کَران، باقٕے قرآن پَرُن، نٮ۪ماز، زکات، روزہ، حج، یہِ چھُ اِسلامَس منٛز یِوان، کَتھ منٛز چھُ یِوان، فرموکھ یہِ چھُ نٮ۪صفَے دیٖن، یُس یہِ نِکاح تُہۍ چھُو کَران یہِ چھُ تَنہِ تَنہا نٮ۪صف دیٖن، ییٚمۍ نِکاح کوٚر أمۍ سُنٛد نٮ۪صف دیٖن گوٚو مُکمل، وۄنۍ چھُ أمِس نٮ۪صفَس کھوژُن خۄدایَس، أمۍ گٔے عمل، یُس نِکاح نہٕ أسۍ سَمجٲنی چھُ یہِ فرمو تاجدارَن چھُ نٮ۪صفہٕ، اَوَے فرمو زیادٕ اہمیت دِیِو کٔمِس، چلو اَسہِ چھُ أمِس چھُ أمِس یِمَن چھُ سانہِ یِمَن سانہِ لٔڑکہٕ والٮ۪ن یِمَن چھُ مہراز لالَن، یِمَن چھِ لٔڑکی سانہِ زٔنی چھِ نِنۍ، یِمَن گژھِ نہ أمِس کورِ گژھِ پَگاہ سکوٗن اَتھ گَرَس منٛز آسُن، سُے چھُ بٔڑی أمی، یہِ گژھِ نہٕ پَگاہ مٲلِس نِش یِنۍ کینٛہہ، ہَتہٕ مےٚ چھُ یہِ پَگٕٹھ، تہِ کیٛاہ فرمو تاجدارَن، تہِ کِتھ کٔنۍ گژھِ میسر، تہِ گژھِ اَسہِ ییٚلہِ أسۍ لَکٕٹ کانہٕ لَگُم فی رسول اللہ اُسواتُن حسنا رَٹو، ییٚلہِ أسۍ نبی پاکَن ہُنٛد راہِ الٰہی اَمر رَٹو، ییٚلہِ أسۍ تِہُنٛد طٔریٖقہٕ رَٹو، حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا چھِ اوٹ مانڈان، اوٹ مانڈنہٕ خٲطرٕ اوس اوٹ، اَتہِ آو آرام حضرت عایشہ، یہِ کۭژاہ وٲنٛسہِ ٲس کَم تاجدارَس نِش، واریاہ لۄکٕٹ، یہِ ٲس گِنٛدان چیٖزَن، ییٖژاہ ٲس کَم سٕنٛز، سَتھ ؤری چھِ ٲسمٕژ ییٚمہِ ساتہٕ اِنسان نِکاح گوٚو تاجدارَس نِش، یہِ کوٗتاہ اَڑِ رِوایتَن منٛز نَو، بیٚیہِ منٛز سَتھ، مےٚ کۭژاہ سَتھ ؤری چھِ اِنسانَس، مےٚ چھُ لٔڑکہٕ ٲٹھ وُہُر، تٔمِس چھِ وٕنہِ تہِ پَیی اَصٕل کیٛاہ گوٚو فرق، مِثال کوٚر بہٕ یہِ کیٛاہ آسہِ، یِہوٚے ٲس اوٹ مانٛنہٕ خٲطرٕ أمۍ اوٹ اوٚنُن، اَتہِ آیہِ ژھاوٕنۍ أمۍ سُنٛد دٲرِتھ، آرام آو حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہاس، حتیٰ کہِ تاجدار ٲسۍ ییٚلہِ کورٮ۪ن سۭتۍ آسان گِنٛدان تَماشَن، تاجدار ٲسۍ اورٕ تشریٖف اَنان، تِم کورِ آسہٕ ژَلان، پَتہٕ اوس تاجدار تِمن سارنٕے اَنان تھپھ کٔرِتھ، دَپان اوسُکھ آز گِنٛد بہٕ تہِ تۄہہِ سۭتۍ، یُتھ پیغمبر، عظیٖم پیغمبر، عایشہ صدیٖقہ رضی اللہ تعالیٰ آسان آرام، اَتہِ آیہِ ژھاوٕج أمۍ سُنٛد اوٹ دٲرِتھ، تاجدار آے اورٕ، طٔریٖقہٕ کیٛاہ چھُ نِکاح، اَصلی چھُ نِکاح لُبے لُباو یُتُے، مےٚ تۄہہِ سَمجاوان یہِ چھُ نِکاح وٲری، یِمن کوٚرمُت چھُ یِمن چھُ یی سَمجھُن، اَسہِ تہِ چھُ سَمجھُن، نبی کریٖم صلی اللہ علیہ وسلم فرمو اکمل المؤمنین ایمانا احسن خلقا خیارکم خیارکم لنسائهم، فرمو بہتریٖن کٲمل مومن، کٲمل مطلب تۄہہِ فِکر تَران، کٲمل مومن تٔمۍ سُنٛد ایمان چھُ مُکمل، تٔمۍ سُنٛد حظ تاج نبی، ییٚمہِ سٕنٛدۍ اخلاق آسن رٔتۍ، وۄنۍ کوٚر تاجدارن بیان، فرموکھ عرض اکھ تاج نبی، نہ حظ اَسہِ ؤنِو سا رٔتۍ اخلاق کَم گٔے، اَسہِ آیہِ ییٚتٮ۪ن مہمان ژور، بہٕ چھُس تۄہہِ برونٛہہ کَنہِ پیش، بہٕ چھُس اَکہِ قٕسمہٕ تۄہہِ برونٛہہ کَنہِ اَنجانٕے، بہٕ ہٮ۪کا تۄہہِ تھی لیکھ ژٲرِتھ، تُہۍ ہیٚکوٕ مےٚ تھی لیکھ ژٲرِتھ، کیٛازِ اَسہِ چھُنہ دیُن بیٚیِس نِش پَنُن پان تیُتھ پیش کٔرِتھ، أسۍ چھِ دَپان یہِ گژھِ دَپُن أمِس ہُے چھُ یی نہٕ کانٛہہ، مگر تاجدارو فرمو اَتٮ۪ن نَنہِ نہٕ یہِ أمۍ سُنٛد ایمان أمۍ سٕنٛدۍ اخلاق نَنَن نہٕ اَتٮ۪ن کینٛہہ، عرضا کَرَن ٹاٹ نِبہِ تیٚلہِ کَتہِ، فرموکھ تیٚلہِ نَنَن تۄہہِ اخلاق اگر تۄہہِ کٲنٛسہِ اِنسان سۭتۍ وٕچھِنۍ آسو، نہ نَنَن ریشہِ سۭتۍ، نہ ٹوپہِ سۭتۍ، نہ نٮ۪مازو سۭتۍ، ییٚلہِ تۄہہِ اخلاق أہٕنٛدۍ آسنو وٕچھِنۍ، ایٖمانہِ کٲمِل آسو أہٕنٛد وٕچھُن، مومِنہِ پَکہٕ مومِن آسو وٕچھُن، کٲمِل مومِن آسو وٕچھُن، تیٚلہِ پِرٛژھزیو أہٕنٛزِ گَرٕ واجنہِ یہِ چھا ژےٚ سۭتۍ ٹھیٖک، اگر یہِ ژےٚ خانٛدارِ سۭتۍ ٹھیٖک اوس تیٚلہِ چھُ کٲمِل مومِن، اگر نہٕ یہِ خانٛدارِ سۭتۍ رُت اوس پَتہٕ ٲسۍ تَن تحجُد گُزٲری تہِ کَران، یہِ چھُنہٕ کٲمِل مومِن کینٛہہ، عرض کَرَن تحریٖنَس کِتھ کٔنۍ، فرمو خیارُکُم خیارُکُم لِنسائِکُم، فرموکھ تِتھ کٔنۍ بَنیو پَنٕنٮ۪ن خانٛدارٮ۪ن سۭتۍ یِتھ کٔنۍ ہٲوِتھ تہٕ بٲوِتھ گٔے حضرت رسول اکرم صلی اللہ علیہ وسلم، کِتھ کٔنۍ آیہِ حضرت عایشہ صدیٖقہ سُنٛد اوٹ دٲرِتھ، تَلہٕ حظ مےٚ ؤنِو اگر اَسہِ سیُن چھُ ٹیوٚٹ گژھان، اگر نوٗن تیز پَہم گوٚو مَرژٕوانٛگَن گٔے زیادٕ، أسۍ چھِنہٕ تھاوان تٔمِس مالٮ۪ن کُنہِ، أسۍ چھِ تھاوان تٔمِس کانٛہہ ذات، أسۍ چھِ اللہ تعالیٰ بَچٲیِن مَردَن تام تٔمِس رَدٕ وَدٕ پَتہٕ وَنان، سون مِزاج چھُ، مگر تاجدار کایان بادَس خۄدا بُزرگ تہٕ یہِ کُس سا مُختصر، تاجدار اگر خۄدایَس پَتہٕ کانٛہہ عظیٖم ہستی چھِ کایِنات سُہ چھُ حضرت رسول اکرم، مگر ہٲوِتھ گٔے، فرماوان تاجدار آیہِ اور اَتہِ اوس اوٹ پَتھر، یہِ کوٚرُکھ جمع، مونڈُکھ، ژوٚٹ کٔرٕکھ، ژوٚٹ کٔرِتھ کٔرٕکھ بیدار حضرت عایشہ صدیٖقہ، فرموس اے عایشہ تھوٚد وَتھ، ژوٚٹ کٔر آز پانہٕ حضرت رسول خۄدایَس، اگر اے میٲنِس بُزرگ میٲنِس بٲیِس آز پیٚیہِ نہ خانٛدارِ آسہِ تِکیٛازِ ماجہِ بیٚنہِ چھُ آسان عُزُر شریٖف عُزُر تہِ، اگر أمِس کُنہِ دۄہ پیٚیہِ نہ ڈوٗن فَجُن، یہِ چھُ أمِس دَپان مۄکلیو میون کیریر مۄکلیو، نہ یہِ کیریر اِسمی نہ یہِ، بٔلکہِ چون عزت تہٕ وٮ۪کار چھُ ییٚلہِ ژٕ پَنٕنہِ خانٛدارنہِ اَتھٕ بَٹاوَکھ، ییٚلہِ ژٕ تی ہٲوِتھ گژھکھ یُس حضرت ہٲوِتھ گٔے حضرت رسول اکرم صلی اللہ علیہ وسلم، اَوَے فرمو تاجدارو تُن کیوں نِل اَتَلہِ اَربایہِ، فرموکھ ژورَن چیٖزَن پٮ۪ٹھ چھُ نِکاح یِوان کَرُن، مگر اِختِصار دٔستی تہِ چھِ ٹایم تہِ چھُ تۄہہِ واتُن واریاہ دوٗر، اَمہِ پَتہٕ چھُ تۄہہِ بیٚیہِ کَرُن تایہِ ییٚتٮ۪ن ٹایم تہِ، بیٚیہِ چھُ موسمی حالات تہِ خراب، اگر اِختِصارَن دٔستی دٔستی، چوٗنٛکہِ یہِ چھُ موضوع واریاہ بوٚڑ، مگر اَتھ اوس بوزُن تہِ، کیٛازِ یہِ چھُ زِندگی چھُ أتھۍ ییٚتھۍ سمیٖر، یُس اَسہِ زِندگی گُزارِ لٔڑکہٕ یِم کورِ یِمَن سانٮ۪ن کورٮ۪ن یُس أمِس یِمَن لٔڑکَن سۭتۍ چھِ زِندگی گُزارٕنۍ، یہِ چھُ اَمیُک لُکہِ لُباب چھُ یُتُے، ییٚتھی سَمجھُن، اگر یِمو یہِ سَمٕجھ ییٚتٮ۪ن تہٕ تیٚلہِ چھُ سورُے کینٛژھا أمِس کورِ أمِس لٔڑکہٕ سٕنٛدِ خٲطرٕ خٲرٕے خٲر، نبی علیہ السلام فرمو ژورَن چیٖزَن پٮ۪ٹھ چھُ نِکاح یِوان کَرنہٕ، کٔژَن ژور چیٖزَن، مالِحا مال کِس بُنیادَس پٮ۪ٹھ،
ولی حسبها دار میر ذات پاتہ تران چھ اخ بنیاد پر ولی جمالها حسن صورت حسن جمال کی صورت اس پر ولی دینها دین کس بنیاد پر کس چیز گئی وجو اس اش مشن تہ وانی ضرورت کی مگر چونکہ بس تہ گوش گزار کرن تیم تہ چھ سانن نظر اس چھ نظر انداز کرن مگر پائے چھ سادی کوتہ چھ تیم یم ڈاکٹر بنی پروفیسر بنی انجینئر بنی لیکچرر بنی واگری باقین گام ہند تمو تر پن مول موج تن تنہا تتھی وتھ تو درائے گئی باقین گام شہر کن بس تم تنی اڑ یمن کورین پن خاندار پروفیسر ڈاکٹر انجینئر تم گئی وری وادی پن مالین گھر مز گو امیک مطلب یہز ڈاکٹری یہز ڈاکٹری دت نمس کور سکون کی یہز پروفیسری یہز مالن دت نمس کور سکون اوے فرمو تاج دارو مال کس ویل مگر اس بد قسمتی وچو ساری ات مس بہ گوڈ پان پان گزراوان یل اس نکاح کران اس گوڈ فوق یہ دیوان لڑکو کوتا چھ زینا تی چھ ونا ساری خبر تو چھو ونا کہ تو چھو گوئل چھ ونا گوڈ چھ چھ ساری چھ ونا لڑکو کیا چھ کران تی چھ ونا ساری کھا ونان لڑکہ لڑکہ دین دار نماز پران پھو تمہیں بس پن ون پہ پائے کھانے پہ نبی بابو فرمو نکاح مال کس بنیاد پہ کرنا بیان حسن صورت کس اس حسن و جمال اس گھر کور آن خوبصورت لڑکہ گھر یہ اعلیٰ اتنا پرواہ مگر شیخ نور دین نورانی رحمت اللہ تعالیٰ بیان فرماوان فرمان پانے میانو پنم ژندرو مخزن بیوٹھ مجھے ژندر ونی بجری نے پکی یل ڈل نہ اندرو اد بوچک تہ بوچن تہ گس کھر گنی فرماوان اے میانی پان سو تہ اوس اک وقت جوان یم سانی بزرگ چھ چھ بزرگ چھ زٹھی آسہ مری شیر پانچ ژتجی یم چھ بزرگ یم ما سا یتھی کمزور دوئی یلن بتن ما سانن مالن ما یم بتن گین چھ چام تہ من ماس گینی دوئی تم تہ ٲس جوانے تم مے بڑے بڑ علمدار فرما پان مانو پنن چندرو مخزن جوٹ مے چندرو ونی تہ میانہ پان ٹھیک اوس ژد پنم چندر ونان ژدہمہ زونی سہ ہسا اوس ژدہمہ زونی ہند پہ چمکان کمس ونان یہ پنس پانس اس دان ہیس مگر پتہ کیا فرمان دپان چون روخ اس تاوان آسان چانین روخن پہ اس وزار امہ طاقت امہ جوانی حشاش پشاس جوانی طاقت اس ام سو سہ پرزان شکل و صورت اس مگر بجری نہ پچہ یل ڈل نہ اندرو فرمان یل ہا بڑھاپا یی ات حسنس مز گھس پانے کمی ات کمرس اس طاقت ہاؤن ات کمرس اس ڈھ پانے امن کوشن کر دگ پہ گھس فرما اد بجری نہ پچہ یل ڈل نہ اندرو اد بوچن تہ گھس کھرونی پہ گھس پہ اس طاقت اس ہاؤن یہ طاقت یہ پی چانین اولادن تہ کھین تم تہ کھرس پہ گھرس مز یہ ہے کیا مگر علمدار رحمت اللہ تعالیٰ ات حدیث فرمو اگر تھی مال کس بنیاد پہ نکاح کرو اگر امس لڑکس کن سات لڑکس پنچہ ساس چندس کن سات تیت وقت دن امس کرائے خطر دہ روپیے تہ اگر ام کور نکاح کور مال کس بنیاد پہ یم سات امس لڑکس امس کور ہندس خاندار مال کم گھس محبت مجھے کور ہندس مجھے پانے کمی تک ام بنیاد بنوت اہد مال ام محبت کور ہندس مالس ست اگر حسن اس بنوت ام سن امیک مقصد اگر ام سندس حسنس مز کن سات کمی آئے ہم سند محبت مز روز پانے کمی یوان اگر اہندس ذاتس اس کورمت نکاح یہ سا بڑے ذات خاندان یل امس مز ات کمی کن سات یہ پریشانی یس ام سن محبت گھس پانے کم تیل کیا کرن ٹاٹ نبی سن فرمک ولی دین ہا بیچ ون دین کس بنیاد پہ نکاح کرن فض فر بے ذات دین مالدار ٲسن ٹھیک کور لڑکہ سن مالدار یہ گو نور اعلیٰ نور شکل ٲسن یہ گو نور اعلیٰ نور کور ٲسن حسن یہ نور اعلیٰ نور اعلیٰ منصبک ٲسن یہ نور اعلیٰ نور مگر فوقیت چھ یمن چیزن فوقیت چھ دیندٲری دین اگر چھ فوقیت اس دیندٲری دزمت اگر یہ مالدار اس تو دیندار اس پتہ اس مالدار ممکن چھ یہ مال دی چھ نفع امس کور اگر مالدار اس دیندار اس نہ یہ مال بنہ چون رفیق زبی تہ کیاز امس امس لڑکس مال کمان پائے امس مہ پائے تاج دارو فرمو اگر امس خاندارنہ دنیا مز چیز نبی پاک فرمو اب دنیا متا ان قلیل و خیر متا دنیا المر اب الصالح فرمو تاج دارن فرمو اس دنیا کے مال چھنا وچان یہ نا بوڑھ نبی پاک فرمو اب دنیا متا ان قلیل یہ دنیا کم کیسا اچھ خان صوبی کانسٹیچوینسی ون پھیرم پھیرم تہ مز خان بس پھیرمت ون برابر خان گرکہ بس دہن گام تور ہور کھوتمت خان صوبن کانسٹیچوینسی کتا بڑ بڈگوم کتا بوڑ سن سٹیٹ کتا بوڑ دنیا من نظر تراو مگر تا قرآن دپان ات دنیا متا ان قلیل حدیث مز قرآن تہ بیان کر حدیث میں فرمو تاج دارو یہ دنیا کم قلیل
اسہ نش واریاہ بوڑ عید مگر یہ نسا چھو سرسے دنیا مجھ یہ کتا بوڑ دنیا مگر فرما خیر متاع دنیا المرأة الصالح اس مکر دنیا وچان یہ نا کہین مگر اس مز اگر کان چیز رت سو خاندار اس پنس خاندار وفادار آ یہ رچر یت مز گو یہ رچر ہیکہ سوئی نبھت یمس دیندار آمس دین پائے آ سہ لڑکہ ہیکہ امس خاندار قدر کرت یمس پائے آ مے کم حقوق امس پنہ خاندار اوے اسلام اس ہچن اگر پلو لاگک گوڑ لاگن امس خاندار پتہ لگ پانس اگر کھیت پانس گوڑ کھانا پن خاندار پن عیال یہ بوڑ سوگ پہ کھی پانس اگر کن سات امس تکلیف آسی امس شریف حضور تمس آ تکلیف امس نا گھس نا ڈانٹ ڈپٹ کریں کی کن سات امس غلطی تھی مگر ٹھیک ہے شکاون اس کے حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو اگر کس طاقت چھ ہاون پنن خاندان پر تل کرن گڈن جنگ حضرت رسول کریم صلی اللہ علیہ وسلم پن طاقت کرن گڈ ظاہر نبی پاک ہے کہ تان جنگ کرن پن نبی پاک اس یہ خاندان حقوق مگر امس خاندان تہ فرمو اگر کس خاندارس ڈوگ آس نر پہ پتہ چی امیک پاک تو وچس خاندار سن حق رکھ زن حضرت فاطمہ زہرا رضی اللہ تعالیٰ پانہ ونہ تھوڑا بہت گفتگو اس میں تیزی دست یہ کام کر بہت بس نبی علیہ الصلوۃ والسلام سن دخترین یہ اختر یہ غذا عظیم نبی پاک فرمو بدعۃ منی یا سی جگر کھوٹ میں اور جند کے خان تو نہ سردار چھنا حضرت علی رحمۃ اللہ شیر خدا شو خاندار یمس یمس پرنگاری فرمائی یا سو چھ نبی پاک فرمائی فرمائی یا سو چھ میون رفیق یا سو میون بوئے حدیث میں چھ لاتے داد فضائل امس سی گون نگاہ یا سو فاطمہ زہرا بوزنا نبی پاک سی سم سی کوئی دی گو کہ مسی نکا دختر حضرت علی رحمۃ اللہ جنگل ول علی مرتضیٰ زین پھیر یا لکڑی پھیر کمہ خاطر دانس خاطر ات کور فاطمہ زہرا ٹوٹ کر لکن دانس پہ کن آلو کر سی گھر واجنہ ونان کن سات اگر ٹوٹ آپ کر گیس پہ ہم دان پانچ منٹ ٹھہر ٹوٹ چھ تیار کن سات ونان ٹوٹ یم دزہ حضرت فاطمہ زہرا ٹوٹ کر نبر کن کور آلو کم شیر خدا کرم اللہ تعالیٰ وجہ کریم دس اے فاطمہ کت چھ دس ٹوٹ حس کر ایک آیس مز گو کی پیوتا ہلکہ پیوتا گو ٹائم لگ منٹ تر منٹ لگا نبر درائے حضرت علی مرتضیٰ فرموس اے فاطمہ ٹھے مش پنہ جائے یہ گمان کہ بس نبی سنس کور تو مینس ات آلوس کور توے دیری یہ کمس ون فاطمہ زہرا ام زبردست ود رسا میان سردار بہ ٹوٹ کر مینس ونی دیری مگر ات مز گو تھوڑا تند تند مزاج تھوڑا گو گفتگو گسان بچن مز نبی علیہ الصلوۃ والسلام سن دختر نیر اختر تھوڑا بہت گفتگو مجھے تیز پانہ ون گو کلامس مز اتن ہو خاندار سن رول حضرت علی مرتضیٰ یہ وقت چل گئے اگر اس بوز لڑائی گئی اچھا زیادہ درامی گئی اچھا دپان اتا چن کتھے درامو چھ آج مز کان مگر علی مرتضیٰ بیان فرما اگر تو یسان چھو یہ نکو کی نظام قائم تھون تیل نہ چھو تھی خاندانی گھر مز کڑی تیل چھ پانے چلو کن سات اگر تیزی گھس کلام پانے چلو نبر فرما علی مرتضیٰ ژول نبر مگر اگر اس مز آس چلو یا کوئی دپس یہ نیر نیر چھ جائے یہ گھر مگر علی مرتضیٰ دپان نہ یہ طریقہ نکوک یہ طریقہ پنس بوزس کلام کر پان وت چل نبی علیہ الصلوۃ والسلام آئے اور تم معمول تم پنہ کور نش گاہ بیگا یہ آئے اور تشریف نیو ات پن فاطمہ جگر کھوٹ اس زبردست مایوس فرمس کور تاز مایوس نبی علیہ الصلوۃ والسلام اوے فرم رسول اکرم صلی اللہ علیہ وسلم فرموک کور لا تکرہ البنات فانی ابو البنات کور گھس نا تکلیف دن تاز کور موج حضرت رسول اکرم صلی اللہ علیہ وسلم فرمان نبی علیہ السلام کوری چکیا دل دوبن میاز گئی تھوڑا بہت گفتگو اس تیزی پنس شک ڈیڈس نبی پاک فرموس اتم گو تم چلے وہ اتن بس اتن نبی اتن تاجدار نبی مگر اتن بس ہیر باب علی مرتضیٰ بس اتنی ہیر باب اتن تاجدار نبی علیہ اگر وچھ وچھ ہیر باب سن رول کیا گھس آن اگر اس کور لائک زاندر لڑکی کرو گھو تمہ سات پھیرن نقص پہ تو کرو لڑائی تاجدار دائ ھانڈ حضرت علی مرتضیٰ اکس جائیں وت اتن حضرت علی مرتضیٰ بوزت ابو کیا ونان اتھ ابو تراب حضرت علی مرتضیٰ نام مبارک یہ پیو امی سات تاجدار تشریف نیو اتس اکس جائیں میچ پہ تشریف فرما حضرت علی مرتضیٰ فرموس کم یا ابو تراب اے میچ پہ شنگن والا وتھا تھود اتھ وان ابو تراب ونان میچ پہ شنگن والا میچ والا امس جسم مقدس لاری مت لاس فرمو اے میچ پہ شنگن والا ڈاف تراؤن وتھود کم وتھود تھودے وت اس گو تاکہ تھی کیا یپ مے سوز شیش بہ یہ فرموس بہت یپری بہ چینج کیا کر بہ کہین جانا کیا نظام کیا
یم وٹ اتہ نیوک تش فرمت پاک سا گھر مے سی کیا کرائیں مطلب کہ نس باوس تک یم ٹال مٹول کور نبی پاک پولی پان سی نیوک گھر ات کور پان وی یمن دون نصیحت فرمت کم حقوق چھ بوچن دون آسان پان وی فرمت ات پک کور علی مرتضی تاجدار فرمت نیر چون پنی کام سی وی چھ پنی کور سی پیوت کن گزارن ات فرمت تاجدارو یل علی مرتضی نیبر لگ فرمت گوبرا ات کمس فرمت تاجدارو فرمت پنی کور جنت چھاتو سرداری فرمس گوبرا قسم چھم رب العزت والذی نفسی بیدہ قسم چھم رب العزت خدائے سن چوس پن شوہر نارض ونیا کورو تہ مے صلاح مگر قسم چھم پنہ خدائے سن عزت تو جلال بہ چون باب صوب نبی ست نبی ہند سردار ست چھاتو جنت ست قسم چھم رب العزت خدائے سن اگر چھ یت راتس مز میک اگر یت راتس مز چھ پن خاندار اسی نارض اگر چھ یت راتس مز آس ایم دنیا درائے اتھ حالتس مز خاندار اسی نارض پتہ درائے اتھ حالتس ایم دنیا قسم چھم رب العزت خدائے سن اگر جناز پڑی حضرت رسول اللہ جناز پڑھائی نہ پوری کی تکیاز چاہو سی پن ڈیک نارض اوے چھ تہ نصیحت کران یم نکو نکاح چھ ضرورت یوت کی بلکہ دین ات مز سمجھان امس کور امس کمی لڑکس کمی بشر سوری کمی مگر یم چیز چھ نباوی یم امس یمن چھ پان ون پریت کن چیز مز کاپریٹ کرن خوشی مز تہ کاپریٹ کرن غمس مز تہ کاپریٹ کرن تیلی بنی نکاح سکونک بایس اچھ پرانی اوتھمت یاد کور چھ نکھ پیٹھ وسان یہ کت چھ کھسان تہ گژھ نہ گژھن کینہہ بلکہ یہ کور گژھ نکھے وسن یہ گژھ نہ کلس زہنی کھسن یہ کتھ کن وس کھسہ کلس ییلہ یہ لڑکہ سمجھ ییلہ یہ مول سمجھ امس لڑکہ سند یا امس موج سمجھ کیا چھ کورین چھ آسان زیادہ پہن ہش ماس زیادہ وتن بہن ییلہ یہ سمجھ نہ میٲنۍ کور چھ وہ یہ ییلہ کور سمجھ میٲنۍ موج چھ وہ یہ تیلی بنہ نظام ییلہ نظام بنہ یمن بنہ سکون اللہ تعالیٰ کتن یمن تہ سکون یمن تہ خوشحالی عطا پروردگار کائنات کن اس سرسی کیسا آئے مے گنہ گارن ہن ات ہتس پیٹھ یتن عمل کرن توفیق اگر سہو خطا غلطی از مے تک معاف السلام علیکم و رحمۃ اللہ وبرکاتہ عربی تاریخ سات ذی القعدہ 1415 ہجری تو انگریز ڈیٹ چھ مئی 2024 ایشین دولت خانس پہ عبدالعاد میر یم فرزن چھ غلام محمد میر مرحوم روزان چھ واقع تو دولت خانس پہ چھ جمع سوئی اس نکاح چھ وارکار گھن وول ات من لڑکہ اس مہمان چھ اصلی یہ مدثر احمد میر یم فرزن چھ غلام محمد میر ساکنہ نسگام چونکہ اس نکاح وکالت اصالت ات من مہرن نتن تو نہ مہراز یہ اصالت یہ وکالت اتھ دنوی طرف وکیل اگر لڑکہ آتن تیل اس اصالت چونکہ یہ وکالت یہ نکاح ات من وکیل آمت لڑکہ سند طرف یہ کر مقرر منظور احمد میر یم فرزن غلام محی الدین میر نسگام روزان حضور تہ گواہ ات گڈنک علی محمد میر ات گھن نکاح مز وکیل اخت گواہ ز اگر مہراز لال پان اس تیل وکیل تہ طرف آسان ضرورت کیونکہ سہ موجود کھین تیل وکیل ضرورت بیس گواہ ز تہ طرف تہ ضرورت گڈنک شاہد لڑکہ سند طرف علی محمد میر یم فرزن محمد سلطان میر ساکن برزلہ دم گواہ ظہور احمد وانی یم فرزن علی محمد وانی ساکن بٹہ کور ناو شفیقہ بانو بنتی عبدالعہد میر ساکن واگر عبدالعہد صوبن دفتر یہ طرف وکیل آمد کر فاروق احمد میر ابن مرحوم غلام محمد میر ساکن واگر فاروق صوبن گواہ چھ آمت گڈنک مقرر کرنے غلام رسول بٹ ساکن شمس آباد تہ حضور حض غلام رسول بٹ غلام محمد بٹ ساکن شمس آباد دوم چھ بشیر احمد میر فرزند مرحوم غلام محمد میر ساکن واگر حضور تہ فاروق صوب مہارا چھو تہ پائے تہ پرسو کوئی فاروق صوب تہ شفیقہ بانو سند طرف آمت مقرر کرنے وکیل نوم زو گواہ تہ پائی گواہ تہ پنہ وکالت ست دون شاہد ہند شہادت ست گڈنک شاہد غلام محمد بٹ صوب دم بشیر احمد برادر پن تہ پنہ وکالت ست اللہ تعالیٰ حاضر نظر زن تو دون شاہد ہند شہادت مز
أمس كوري هون أمس ناوچو شفي كابانو يم دختر شو دختر شو عبد الله مير صوبي طيب بس أمس كور أمس هون نفس بخش واس تاي يكين صوت أي مهر نقد مع زيورات روتو يتأي مهر روتو أم كي يوزو بخش واس تاي شفي كابانو بنتي عبد الله مير يسون كور شا أمس هون نفس بخش واس تاي مدسر احمد مير يم فرزن چ غلام احمد مير ساکن نزگام امس منظور مدسر احمد مير سو نفس بخش واس اون نفس بخش واس بخش واس دشوز گوا دشوز گوا دشوز گوا الحمدللہ رب العالمین حضرت وکیل جائش لڑکس ان طرف منظور احمد سو تشا تشواز اللہ تعالی حاجر ناظر زین پنی وقالت سوئی تو دون شاہد اند شہادت سو چواز تئی پڑھو شاہد کو شائش تُہۍ حضوٗر دوٚیِم چھُ تُہۍ تُہۍ چھِو حظ پنٕنہِ وکالتہٕ سۭتۍ تہٕ دۄن شاعرن ہِنٛدِ شہادتہٕ سۭتۍ أمِس کورِ ہُنٛد أمِس ناو چھُ شفیٖقا یُس دختر چھےٚ عبدالحق میٖر صٲبٕنۍ روزان چھِ واگن أمۍ سُنٛد نفس بخش چھُو حظ تۄہہِ کوٚروٗ حظ تۄہہِ قبوٗل مُدثر صٲبنِس نفسس خٲطرٕ کوٚروٗ حظ تۄہہِ قبوٗل کوٚروٗ حظ تۄہہِ قبوٗل تُہۍ چھِو حظ گواہ حضوٗر دۄنوے تُہۍ چھِو حظ قبوٗل تُہۍ چھِو حظ دۄنوے گواہ الحمدللہ رب العالمین الحمدللہ رب العالمین الحمدللہ رب العالمین أسۍ کرو اختتام کٔر سارنٕے دُعا پتہٕ یِکوَٹے آز چھِ أسۍ موٗجوٗد 7 مئی 2024 سَتھ ذِلقعدہ 1445 ہجری اندر آز چھُ جُمعہ برٛیسوار جُمعُک شب چھُ أسۍ چھِ عبد الحمد میٖر صٲبنِس دولت خانس پٮ۪ٹھ سٲری جمع کورِ چھُ ناو یُس ییٚمِس نِکاح چھُ یِوان کرنہٕ أمِس کورِ ہُنٛد چھُ ناو میمونہ اختر یِم دختر چھِ عبد الحمد میٖر صٲبٕنۍ روزان چھِ واگر أمۍ سٕنٛدِ طرفہٕ چھُ وکیٖل آمُت کرنہٕ فاروق احمد میٖر صٲب یُس وُنہِ تۄہہِ مےٚ ووٚن دوٚیِم شٲہِد چھُ آمُت یِہِنٛدِ طرفہٕ مُقرر کرنہٕ غلام محمد بٹ صٲب یا غلام محمد بٹ صٲب روزان شمس آباد دوٚیِم گواہ چھُ بشیٖر احمد میٖر صٲب یِم فرزن چھُ غلام محمد میٖر صٲبٕنۍ تہٕ لٔڑکَس چھُ اِسمہِ شریٖف سمیٖر احمد بٹ یِم فرزن چھِ مُشتاق احمد بٹ روزان چھُ مُقام چاڈورا یِہِنٛدِ طرفہٕ چھُ وکیٖل آمُت مُقرر کرنہٕ سُہیل احمد بٹ اِبن مُشتاق احمد بٹ ساکِن مقام چاڈورا برادر احمد گواہ چھُ آمُت مُقرر کرنہٕ یِہِنٛدِ طرفہٕ مہراج الدیٖن خان اِبن غلام احمد خان ساکِن ہاروَن خان صاحب ہاروانی دوٚیِم گواہ چھُ آمُت مُقرر کرنہٕ عادِل احمد رٲتھر اِبن محمد عبداللہ رٲتھر ساکِن وحی پورہ پُلوامہ فاروق صٲب تُہۍ چھِو حظ اللہ تعالیٰ حٲجر نٲظر زٲنِتھ پنٛنہِ وکالتہٕ سۭتۍ دۄن شاعرن ہِنٛدِ شہادتہٕ سۭتۍ أمِس کورِ ہُنٛد یہِ کیٛاہ سا تۄہہِ مہر روٚٹوٗ اَمہِ کہِ عِوزٕ چھُو حظ تۄہہِ أمِس میموٗنہ اختر سُنٛد نفس یُس سمیٖر احمد بٹ فرزن چھُ مُشتاق احمد بٹ صٲب روزان چھِ مُقام چاڈورا تۄہہِ چھُو حظ أمۍ تۄہہِ بخشوٗ حظ أمِس میموٗنہ اختر یۄس دختر چھِ عبدالہ میٖر صٲبٕنۍ أمۍ سُنٛد نفس بخشوٗ حظ تۄہہِ یہِ کیٛاہ سا مہر تۄہہِ روٚٹوٗ سمیٖر احمد بٹ صٲبنِس نفسس حضرت سُہیل صٲب تُہۍ چھِو حظ پنٕنہِ وکال اللہ تعالیٰ حٲضر نٲظر زٲنِتھ پنٕنہِ وکالتہٕ سۭتۍ دۄن شٲعرن ہِنٛدِ شہادتہٕ سۭتۍ یہِ کیٛاہ سا تۄہہِ مہر ادا کوٚروٗ اَمہِ کہِ عِزُ کوٚروٗ حظ تۄہہِ سمیٖر احمد بٹ صٲبنِس نفسس خٲطرٕ میموٗنہ اختر یِم دختر چھِ عبدالہ میٖر صٲبٕنۍ روزان چھِ واگر أمِس میموٗنہ اختر سُنٛد نفس کوٚروٗ حظ تۄہہِ قبوٗل سمیٖر احمد بٹ صٲبنہِ خٲطرٕ کوٚروٗ حظ تۄہہِ قبوٗل تُہۍ چھِو حظ وکیٖل وکیٖل چھُنہ تۄہہِ کوٚروٗ تۄہہِ قبوٗل گواہ زٕ کَتہِ چھُو تۄہہِ تُہۍ چھِو حضوٗر گواہ دَوٕنۍ گواہ چھا قبوٗل چھا الحمدللہ رب العالمین صدق اللہ مولانا العظیم وبلغنا وصدقنا رسوله النبی الکریم ونحن علی ذلك من الشاهدین والشاکرین والحمدللہ رب العالمین بارک اللہ لکما وجمیع بینکما فی الخیر اے مالک الملک خدایا یُس یہِ نِکاح ییٚتٮ۪ن مُقرر گوٚو رۄبا یُس ییٚتٮ۪ن ایجابہِ قبوٗل تہِ گوٚو نِکاح سَپدیو مالک الملک خدایا آز چھِ عظیٖم دۄہ شبِ جُمعہ چھُ اے رب العزت خدایا یِمن دۄنوٕنی جوڑن کٔرزِ ماے تہٕ محبت عطا ییٚتٮ۪ن نِکاح آو پَرنہٕ یہِ واتنٲیزٮ۪کھ یُتھ کال دُنیاہَس منٛز تیُتھ کال واتنٲیزٮ۪کھ اَنٛدر مالک الملک خدایا ہمیشہٕ تھٲیزِ پانہٕ ؤنۍ ماے تہٕ محبت اُلفت کٔرزِکھ عطا خۄشنوٗدی کٔرزِکھ عطا رب العزت خدایا دُنہیٖکِس ہر کُنہِ موڈَس پٮ۪ٹھ کٔرزِکھ کامیاب کامرٲنی بَنٲیزِکھ مُقدر اے رب العزت خدایا اولادِ صالحہ تہٕ اولادِ نبیٖنہ کٔرزِکھ عطا زِندگی بَنٲیزِکھ خۄشگوار زِندگی رب العزت خدایا مُشکِلاتو نِش دِزِکھ نجات رب العزت خدایا یِنہٕ
واجن زندگی بنائے خوشحال زندگی رب العزت خدایا یمو نکاح شو نک تام کر مت تین نکاح تھوک سلامت مالک الملک خدایا دین جگ تھوک سلامت اے مالک الملک خدایا یمن نکاح شو نک کرنے تمن کوئلن کر تو بخت بیدار یمن گبرن کر بخت بیدار مالک الملک خدایا نمن کوئلن سان کر بخت بیدار یم یمن ڈیک شو ربا یم تھوک سلامت یم تھوک سلامت یمن تھو پن ڈیک سلامت یین ڈیکن تھوک یم پن خاندان سلامت سارے تھو پن بو سلامت واخر دعوانا ان الحمد لله رب العالمين سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين امين يا رب العالمين مبارك حشدنا ويوم جبتش قومه تقدر تسكر فاتنا من شاء الله شبيه دي تقدر كان دي